عیٖد گٔے روزے ترکِ گۄناہ، ییٚمہِ دۄہ نہٕ اِنسان گۄناہ کرِ۔ مگر سٲنِس سماجس منٛز چھُ اُلٹہٕ، چھُنہ؟ رٮ۪تس کوٚر نہٕ گۄناہ کِہیٖنۍ۔ وۄنۍ ییٖتیٛاہ حرام کامہِ چھِنہ کرنہِ، تَمِچ ابتدا کر چھِ گژھان؟ عیٖذ دۄہی یِم سارے غلط کامہِ کران۔ بس ہا روٗدُکھ ژٕ خۄدایس کُن گژھان۔ از لاگکھ زار گِنٛدُن، از لاگکھ نشہٕ کرُن، از لاگکھ غلط صحبتس منٛز گژھُن۔ از گژھِ مِکسڈ گیدرِنٛگ زنٮ۪ن ہٕنٛز تہٕ مردن ہٕنٛز۔ از وٕچھکھ ژٕ نامحرمن کُن۔ گوٚو، عیٖد اوس دراصل ترکِ گۄناہ، گۄناہ نہ کرنُک دۄہ۔ مگر چوٗنٛکہِ اَسہِ چھُنہٕ عیٖد ہُنٛد فلسفہٕ سمجھمُت، اَسہِ چھُ پَے شاید اَمہِ دۄہ چھُ اللہ تعالیٰ ہن سٲرنٕے یَلہٕ گی ترٛٲومٕژ۔ از چھُ یَلہٕ، یہِ خۄش کرِ، تہِ کٔرِتھ۔ نہ حظ، یہِ چھُنہٕ تہِ دۄہ کینٛہہ۔ از چھُے ژےٚ واپس۔ اسلامس منٛز چھِ خوشی یِہے۔ خوشی چھنہٕ خۄدایس وغٲر کینٛہہ۔ حضرت رسول خدا صلی اللہ علیہ وآلہ وسلم گوٚو پننہِ کورِ نِش خۄش۔ دوٚپنس، بہٕ دِمے ژےٚ ہدیہٕ۔ کیٛاہ ہدیہٕ دیُتنس؟ دِژنس تسبیح حضرت زہرا۔ ساروی کھۄتہٕ بوٚڑ ہدیہٕ یُس پیغمبر اکرم صلی اللہ علیہ وآلہ وسلمن پننہِ کورِ چھُ دیُتمُت، سُہ چھُ یِہوٚے تسبیح یۄس أسۍ از تہِ پران چھِ، یۄس قیامتس تام روزو أسۍ پران۔ یہِ چھِ خوشی، خوشی ییٚمہِ ساتہٕ گٔے دیُتنس ہدیہٕ۔ حضرت جعفر طیارس نِش گوٚو خۄش، تٔمِس تہِ دوٚپُن، بہٕ ہسا دِمے ژےٚ ہدیہٕ۔ تٔمِس کیٛاہ دیُتُن؟ نمازِ جعفر طیار۔ امیر المومنین گوٚو پننِس صحابیس کمیلس نِش خۄش، کیٛاہ دیُتنس؟ دعائے کمیل۔ قرآن مجید دپان سورہ نصرس منٛز، "اذا جاء نصر اللہ والفتح"، ییٚمہِ ساتہٕ نصر یی، خۄداے سٕنٛز مدد یی، ییٚمہِ ساتہٕ فتح یی، ییٚمہِ ساتہٕ کامیٲبی یی، انسان کیٛاہ چھُ کران؟ انسان ییٚمہِ ساتہٕ کامیٲبی یی، تَمہِ ساتہٕ چھُ ڈول بجاوان، تَمہِ ساتہٕ چھُ جشن مناوان، تَمہِ ساتہٕ چھُ ناچ گانہٕ، چھُنہ؟ ییٚمہِ ساتہٕ زینہِ انسان۔ پیغمبرس دپان، ییٚمہِ ساتہٕ ژےٚ نصر یی، ییٚمہِ ساتہٕ ژےٚ فتح یی، کیٛاہ کرکھ؟ "اذا جاء نصر اللہ والفتح ورأیت الناس یدخلون فی دین اللہ افواجا"۔ ژٕ وٕچھکھ لُکھ چھِ جوک در جوک دیٖنِ خۄدایس منٛز دٲخل گژھان، لُکھ چھِ واریاہ اندازس منٛز اتھ دیٖنِ اسلامس منٛز دٲخل گژھان، تیٚلہِ کیٛاہ ڈول چھا بجاوٕنۍ؟ "فسبح بحمد ربک"، تمہِ ساتہٕ پر اللہ تعالیٰ سٕنٛز تسبیح، حمد کر اللہ تعالیٰ ہس۔ "واستغفرہ"، بیٚیہِ کر توبہٕ، استغفار کر۔ ییٚمہِ ساتہٕ استغفار کرکھ، توبہٕ کرکھ، حمد کرکھ، تسبیح پرکھ، یِہوٚے گوٚو "اذا جاء نصر اللہ"ک جواب۔ اللہ تعالیٰ سٕنٛز نصرت یی، اللہ تعالیٰ سٕنٛدِ طرفہٕ فتح یی۔ فتح کِس معنس منٛز چھُنہٕ ڈول وایُن، جشن وایُن، رقص کرُن، سرور، نہ، بلکہِ اتھ منٛز تہِ چھُ کیٛاہ؟ اللہ تعالیٰ سٕنٛزٕے تسبیح کرٕنۍ، اللہ تعالیٰ سُنٛدُے ذِکر کرُن۔ اس لیے یِم